اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ سون کلاس، کلاس ففتُک اردو۔ ٹاپک چھُ گفتگو کے آداب، یُس أسۍ پران ٲسۍ پٔتمہِ پھِرِ تہِ پرنوو مےٚ تۄہہِ۔ آز چھُ اَمیُک اکھ لاسٹ پیراگراف اَسہِ، بیٚیہِ چھِ مشکل الفاظ کے معنی۔ آز پرو أسۍ یہِ لاسٹ پیراگراف، بہٕ پرٕ تۄہہِ گۄڈٕنیتھٕے ژٮ۪تَس، یاد پاوٕ تۄہہِ کہِ پٔتمہِ پھِرِ کیٛاہ پَجا اَسہِ۔ گفتگو کے آدابَس منٛز پَجا اَسہِ پٔتمہِ پھِرِ، ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ گفتگو کرٕنۍ حظ گژھِ مُنٲسِب کَتھِ باتھِ استعمال کَرُن، آواز گژھِ بَڑٕ مُنٲسِب، اَکھ شٲیِستہٕ آواز گژھِ کَڑٕنۍ، مُنٲسِب آواز گژھِ کَرٕنۍ۔ مُنٲسِب آواز کَرٕنۍ، آوازِ سۭتۍ گژھِ گفتگو کَرٕنۍ۔ گفتگو کَرٕنۍ حظ گژھِ کَتھ نہٕ زیادٕ ییٖژاہ کَم کَرٕنۍ کہِ یُس بوزَن وول آسہِ، سُہ بوزِ نہٕ کینٛہہ، نہ گژھِ ییٖژاہ سخت کرٛٮ۪کہٕ دِنۍ کہِ یُس بوزِ، تٔمِس لَگہِ سُہ ناگوار۔ دوٚیِم کَتھ پَزِ اَسہِ یہِ کہِ منٛزباگ گژھِ نہٕ کٲنٛسہِ ہٕنٛز کَتھِ منٛز کَتھ ترٛاوٕنۍ کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ عیب۔ کسی کی بات کاٹنا بہت سخت عیب ہے۔ البتہ اگر وۄنۍ کینٛہہ ضوٚرَتھ آسہِ، ییٖژاہ آسہِ ضوٚرَتھ کَتھِ ہٕنٛز کہِ نہ، کَتھ چھِ لٲزمَن کَرٕنۍ، تیٚلہِ پَزِ اَسہِ تَس شخصَس معٲفی منٛگٕنۍ کہِ ہے بھیا، معٲفی دِسے، گۄڈٕ کَرٕ بہٕ کَتھ۔ ژٕ بوز سا میٛٲنۍ کَتھ، چٲنۍ کَتھ روٗزِن موٗجوٗد۔ بن سوچے بولنا بیوقوفی ہے۔ بیٛاکھ کَتھ پَزِ اَسہِ یہِ کہِ بغٲر سونٛچنہٕ سَمجھنہٕ کَتھ کَرنہٕ چھِ بیوقوفی۔ کَتھ گژھِ ہمیشہ سوٗنٛچِتھ سَمجھِتھ کَرٕنۍ۔ اَمہِ علاوٕ پَزِ اَسہِ ییٚمہِ لیسنہِ منٛز کہِ گفتگو کَرنَس منٛز گژھِ خاص چیٖزَن ہُنٛد خیال تھاوُن، نہ گژھِ تیزی کَرٕنۍ، نہ گژھِ شرارتہٕ سۭتۍ کَتھ کَرٕنۍ، نہ گژھِ سخت لفظ وَنُن، نہ گژھِ گِڑگِڑاوُن، نہ گژھِ اَتھٕ جوٗڑِتھ کٲنٛسہِ برونٛٹھ کِنۍ کَتھ کَرٕنۍ، نہ گژھِ بے حیٲیی ہٕنٛز کَتھ کَرٕنۍ، نہ گژھِ مسخرے پنٕچ کَتھ کَرٕنۍ، یعنی مذاق کَتھ کَرٕنۍ، اور نہ گژھِ پننہِ زیٚوِ پَنٕنۍ تعریٖف کَرٕنۍ۔ یِمو چیٖزو نِش گژھِ پرہیز کَرُن۔ بیٚیہِ کیٛاہ سا پَزِ اَسہِ، یُس اَسہِ بیٚیہِ کانٛہہ کَتھ پَزِ اَتھ منٛز خاص کر، سُہ گوٚو لۄکٹٮ۪ن پٮ۪ٹھ، پننہِ کھۄتہٕ لۄکٹہِ عمرِ ہٕنٛدٮ۪ن لوٗکَن سۭتۍ ییٚلہِ کَتھ کَرو، تِمَن سۭتۍ گژھِ نرمی سۭتۍ تہٕ مہربٲنی سۭتۍ کَتھ کَرٕنۍ، بَڑٕ شٲیِستگی سۭتۍ گژھِ کَتھ کَرٕنۍ، شیخی تہٕ غروٗر گژھِ نہٕ تِمَن ہاوُن کینٛہہ، حقارت گژھِ نہٕ تِمَن کَرٕنۍ کینٛہہ۔ تہٕ بیٚیہِ کیٛاہ سا گژھِ کَرٕنۍ، اگر کٲنٛسہِ ملامت آسہِ کَرٕنۍ، کٲنٛسہِ پنٛنِس کَتھِ پٮ۪ٹھ آسہِ ٹوکُن یا تٔمِس آسہِ کینٛہہ خاص کَتھ وَنٕنۍ، سُہ گژھِ تَس الگ وَنٕنۍ۔ تہٕ اَمہِ علاوٕ چھُ آز اَسہِ یُس ٹاپِک چھُ، سُہ چھُ یہِ سون لاسٹ پیراگراف، چُغل خوری سخت عیب ہے۔ یعنی چُغل خوری چھِ سٮ۪ٹھاہ عیب، چُغل خوری چھِ سٮ۪ٹھاہ عٲب۔ تہٕ اس سے لوگوں کو ناحق تکلیف پہنچتی ہے، اَمہِ سۭتۍ چھُ لوٗکَن تکلیٖف واتان۔ جب چغل خور کی کلی کھل جاتی ہے، ییٚلہِ چُغل خور سُنٛد سچ ظٲہِر گژھان چھُ، کَتھ برونٛہہ کُن یِوان چھِ، تو اس کو بے حد ندامت اٹھانی پڑتی ہے۔ تَس چھِ سٮ۪ٹھاہ ندامت پٮ۪وان تُلٕنۍ، تَس چُغل خورس چھِ سٮ۪ٹھاہ ندامت پٮ۪وان تیٚلہِ تُلٕنۍ۔ چغل خوری یہی نہیں کہ ایک کی بات دوسرے کو سنا دی۔ چُغل خوری گٔے نہٕ صرف یہِ زِ یہِ کہِ أکۍ سٕنٛز کَتھ ؤنۍ بیٚکِس، بیٚکہِ سٕنٛز کَتھ ؤنۍ بیٚکِس، بلکہ کسی شخص کا کوئی کام ہو جس کے ظاہر کرنے سے اس کے دل کو تکلیف پہنچے۔ اگر کٲنٛسہِ اِنسان سٕنٛز کانٛہہ کَتھ آسہِ، پَتہٕ وَنو سُہ بیٚکِس نِش، مگر تٔمِس گژھِ تَمہِ سۭتۍ تکلیٖف، سُہ تہِ گٔے چُغل خوری، سُہ تہِ گٔے چُغل خوری۔ اس کا ظاہر کرنا بھی چغل خوری ہے۔ یعنی سُہ کَتھ کٲنٛسہِ وَنٕنۍ، سُہ چھُ رازٕچ کَتھ آسان، سُہ راز کٲنٛسہِ وَنُن، یہِ تہِ گٔے چُغل خوری۔ چغل خور کی بات پر کبھی یقین نہ کرو، یعنی چُغل خور سٕنٛز کَتھِ پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ یقیٖن کَرُن۔ اس کے کہنے سے کسی کی طرف بدگمانی مت کرو، أمۍ سٕنٛدِس وَننَس پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ اِنسانَس مُتعلِق غلط فہمی گژھٕنۍ، کیٛازِ أمۍ سُنٛد چھُ آسان ہمیشہ اَپزُے۔ چغل خوری سے ہمیشہ نفرت کرو، چُغل خور نِش پَزِ اَسہِ ہمیشہ نفرت کَرٕنۍ۔ اَتھ سۭتۍ پَزِ نہٕ اَسہِ لگاو تھاوُن کینٛہہ، یعنی یہِ پَزِ نہٕ اَسہِ کَرٕنۍ کینٛہہ۔ اَسہِ پَزِ نہٕ ہمیشہ چُغل خوری نِش پَزِ اَسہِ بَچُن۔ کوئی تمہارے سامنے کسی کی چغل خوری کرے، کانٛہہ تہِ اِنسان اگر تُہٕنٛدِ برونٛہہ کِنۍ کٲنٛسہِ ہٕنٛز چغل خوری کَرِ، تیٚلہِ کیٛاہ پَزِ کَرُن؟ اس سے منع کر دو، سُہ پَزِ رُکاوُن۔ اسے سمجھاؤ کہ یہ برا کام ہے، سُہ پَزِ اَسہِ سَمجھاوُن کہِ بھائی، یہِ ہسا چھِ بُرٕ کَتھ، یہِ نہ سا گژھِ نہٕ کَرٕنۍ کِہیٖنۍ۔ یِم ٲسۍ گفتگو کے آداب، یِم ٲسۍ گفتگو کے آداب۔ لیسن یُس اَسہِ اوس، اَتھ منٛز پٔرۍ اَسہِ گفتگو کے آداب کٕم چھِ، یعنی کَتھ کَرنٕکۍ، کَتھ باتھ کَرنٕکۍ ادب کٕم چھِ، کِمَن ادبَن سۭتۍ پَزِ اَسہِ کَتھ کَرٕنۍ، کِمو ادبو سۭتۍ پَزِ اَسہِ کَتھ کَرٕنۍ، کٕم ادب کَرٕنۍ پَزَن اَسہِ کَتھ کَران کَران، کِمَن ادبَن ہُنٛد خیال پَزِ اَسہِ کَتھ کَران کَران تھاوُن۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ اگر تۄہہِ سمجھ آو نہٕ کینٛہہ، کُنہِ تہِ جایہِ آسہِ نہٕ سمجھ آمُت کینٛہہ، تُہۍ کٔرۍزیو مےٚ وٹس ایپَس پٮ۪ٹھ میسیج یا کٔرۍزیو کال میٲنِس نمبرَس، بہٕ سمجھاو تۄہہِ بیٚیہِ اَکہِ پھِرِ۔ انشاء اللہ یہِ لیسن آسہِ وٹس ایپ گرُپَس پٮ۪ٹھ تہِ، یہِ آسہِ LMSس پٮ۪ٹھ تہِ، اور یہِ آسہِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ ایویلیبل۔ ترٛٮ۪نوَیَن جایَن منٛز یِم جایہِ تۄہہِ مرضی گژھِ، تُہۍ ہیٚکِو یہِ لیسن وٕچھِتھ اور پٔرِتھ، تَمہِ پَتہٕ اَمیُک پیج لیکھِتھ، سُہ وٹس ایپ گرُپَس پٮ۪ٹھ ترٛٲیِتھ، اور بیٚیہِ یِم مشکل الفاظ کینٛہہ معنی یِم چھِ، یِم پننہِ کاپی پٮ۪ٹھ لیکھِتھ یاد کَرٕنۍ۔ آداب، آداب گوٚو ادب کی جمع، یعنی ادب گوٚو واحد، آداب گوٚو جمع۔ بیٚیہِ گوٚو اَمیُک مطلب اچھے طریقے، یعنی ادبہٕ سۭتۍ، اَصٕل طریٖقہٕ سۭتۍ کَتھ کَرٕنۍ۔ بات کاٹنا، کسی کی بات میں دخل دینا، یہِ چھُ مےٚ پٔتمہِ پھِرِ تۄہہِ ووٚنمُت کہِ کٲنٛسہِ ہٕنٛز کَتھِ منٛز کَتھ ترٛاوٕنۍ، یہِ چھُنہٕ ٹھیٖک طریٖقہٕ کینٛہہ۔ گوٚو بات کاٹنا گوٚو کسی کی بات میں دخل دینا۔ چغل خوری گوٚو پیٹھ پیچھے برائی کرنا، کٲنٛسہِ اِنسان سٕنٛز پٔتۍ کِنۍ کَتھ کَرٕنۍ، یعنی تٔمِس بغٲر پٔتۍ کِنۍ کَتھ کَرٕنۍ، تٔمۍ سٕنٛز بُرٲیی یا اچھٲیی ظٲہِر کَرٕنۍ۔ دۄنوَے صوٗرتَن منٛز گژھِ نہٕ اِنسان، یِتھ پٲٹھۍ اَتھ حدیٖث پاکَن منٛز تہِ چھُ آمُت، غیبت کَرٕنۍ چھِ سٮ۪ٹھاہ بُرٲیی اور چُغل خوری کینٛہہ کَرٕنۍ تہِ چھِ سٮ۪ٹھاہ بُرٲیی۔ کلی کھُلنا گوٚو سچائی ظاہر ہونا، کٲنٛسہِ ہُنٛد پوٚز ظٲہِر گژھُن، یہِ کوٗتاہ پوٚز چھُ وَنان، یہِ کوٗتاہ اَپُز چھُ وَنان۔ ملامت گوٚو برا بھلا کہنا، ملامت کَرٕنۍ گٔے بُرٕ بَلہٕ کہنُن۔ ندامت گٔے شرمندگی، بدگُمانی گٔے غلط فہمی، کٲنٛسہِ مُتعلِق بدگُمٲنی گژھٕنۍ۔ یِم کیٛاہ سا چھِ مُشکِل الفاظ کینٛہہ معنی، یِم کیٛاہ سا پٔرِو تُہۍ، پَتہٕ لیکھِو پننہِ کاپی پٮ۪ٹھ، تَمہِ پَتہٕ کٔرِو تُہۍ یاد یِم۔ اور اِنشاء اللہ یہِ سبق یُس مےٚ پَرنو، یہِ کٔرِو تُہۍ کٲم، یہِ کٔرِو تُہۍ یاد۔ یاد چھِنہٕ کَرٕنۍ زبٲنی کَرنٕچ ضوٚرَتھ کینٛہہ، بلکہِ یہِ گژھِ کِتابہِ پٮ۪ٹھ رَوٲنی پَرُن تَگُن۔ مُشکِل الفاظ اَمِکۍ گژھن تَگٕنۍ ژارٕنۍ، یِم پٔتۍ کِنۍ دِتھ چھِ۔ اور اَمہِ علاوٕ تہِ اگر اَتھ منٛز کینٛہہ پرٛابلِم پریشٲنی گژھِ تۄہہِ، تُہۍ ؤنۍزیو مےٚ، بہٕ کَرٕ کٲم، بہٕ کَرٕ سُہ دوٗر اِنشاء اللہ۔ پَگاہ کَرو أسۍ اَمِکۍ سوال اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز، اور تَتھ منٛز آسہِ بورڈ استعمال کوٚرمُت مےٚ، تہٕ بورڈ کَرو استعمال تَتھ منٛز، تِم ہاوٕ بہٕ تِم کوسچن، تَمہِ پَتہٕ ترٛاوٕ بہٕ تِمو فوٹو تہِ تۄہہِ، تہٕ تِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ اِنشاء اللہ تَمہِ پَتہٕ پَرو أسۍ بیٛاکھ لیسن۔ باقی والسلام۔